پادن کر قربان لولو جان وندیو، جانہِ جانان لولو۔ سر بہٕ پادن کرے ژےٚ قربان لولو جان۔ دوٗرِ وُچھیمکھ پور سامان لولو جان وندیو، جانہِ جانان لولو۔ اللہ کتہِ نازنیٖن چون عرشہِ کھۄتہٕ بالا، اتھ بزنورس رٲضۍ چھُے حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شان لولو جان وندیو۔ نبیا سر بہٕ پادن کرے ژےٚ قربان لولو جان وندیو۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالمین۔ چٲنۍ تعریٖف در قرآن لولو جان وندیو۔ پان وندیو نبی نوران لولو جان وندیو۔ نبیا سر بہٕ پادن کرے ژےٚ قربان لولو۔ بے چگودن پاد کری نئی ساری، تمی پاد کوٚر احمد سبی بٹواری۔ کُن چھُ اللہ او کما کان لولو جان وندیو۔ پروردگارا، آز حاجت مندن ہٕنٛدۍ حاجات روا، یِمن یِم نیک مطالب تِمن کر روا، از کر دٲدۍ لدن دادٮ۪ن دوا، مرضدارن مرضس شفا، قرضدارن قرضس ادا، یِم کورِ مٲلۍ تِمن پردٕ پوشی، صدر پوشی، صاحبانِ دفترا، کریم ربا تنگ دستن وسعت دست، عیال بارن یٲری، بے روزگارن رُت روزگار، بیکارن رُت کار۔ پروردگارا، حرام کر اسہِ پٮ۪ٹھ جہنمُک نار۔ اے رب ذوالجلال، میزانِ عدلس پٮ۪ٹھ دِس تار، پُلِ صراطس پٮ۪ٹھ دِس تار، حوضِ کوثرس کٔرزِ اُمیدوار، پایہِ بٔڑِس محمد علیہ السلام سٕنٛز شفاعتس کٔرزِ اُمیدوار۔ کریم ربا، منگان چھِ، یوٚتام اسہِ زِندٕ تھاوکھ، توٚتام بناو زندگی سٲنِس حقس منٛز جان۔ ییٚلہِ تور کُن نِکھ، سۄ گٔر تہِ بنٲے جان، سۭتۍ دِس دولتِ ایمان۔ یِم جماعت کٮ۪ن امواتن کر مغفرت، پھلگام کٮ۪ن امواتن کر مغفرت، امتانِ رسولس سان۔ کریم ربا، اگر بند چھِ، از کرُکھ آزاد، آزاد ٲسۍ ترقی درجات کرُکھ نصیب، نصیب کرُکھ پنُن دیدار۔ کریم ربا، منگان چھِ، یِم گٔے تِمن کر تورُک عالم جان، اسہِ زِندن کر دۄشوے عالم جان، اسہِ بناو عامل تہٕ کامل مسلمان، حق پرست مسلمان، حق وننُک، بوزنُک، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ کریم ربا، منگان چھِ، یِم مےٚ جوان برونٛہہ کنہِ، یِمن کر اصلُک ہدایت۔ بیٚیہِ یِم موجودہ دورٕکۍ فتنہٕ چھِ منشیاتن ہٕنٛدۍ، پروردگارا، وٕنکیٚسن نشٕکۍ فتنہٕ بٔڑۍ بار۔ کریم ربا، یِمن جوانن کر حفاظت۔ پروردگارا، منگان چھِ، پننہِ کرمِ خاص سۭتۍ بچاو، یِمو بُرٕ وتو نِش انُکھ باز، یِم وٕنکیٚسن منشیاتٕکۍ عٲدی چھِ، نشٕکۍ عٲدی چھِ، بے حیٲیی ہٕنٛدۍ عٲدی چھِ۔ پروردگارِ عالمیٖن، تِمن تہِ کر اصلُک ہدایت۔ یتھ بستی اندر اگر کانٛہہ کمی کوتٲہی چھِ، سۄ کر دوٗر۔ یِمن لوٗکن اندر اگر کانٛہہ کمی کوتٲہی، سۄ کر دوٗر۔ رٕژ رٕژ کرُکھ ہُرٮ۪ر، رٕژ رٕژ کرُکھ ہُرٮ۪ر، اتحاد کرُکھ عطا، اتفاق کرُکھ عطا۔ کریم ربا، بٲیی چارُک درد دِکھ۔ پروردگار عالمین بھائی چارُک توفیق دِ۔ کریم ربا، اسہِ بناو پنجگان نماز پرن وٲلۍ۔